السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز بناوو أسۍ آزٕ نِشاستٕچ برفی۔ اَمہِ باپتھ لوگ مےٚ تاوِ منٛز دۄد تہٕ اَتھ دۄدَس منٛز ترٛاوَن بہٕ یہِ بیٖٹ روٗٹ۔ بیٖٹ روٗٹ چھُنہٕ مےٚ کلرٕ مۄکھ ترٛاوُن، تِکیٛازِ اَتھ چھُ پَتہٕ یہِ کلر غٲب گژھان۔ دۄدَس منٛز ترٛٲوِتھ ییٚلہِ پَتہٕ نِشاستہٕ اَتھ سۭتۍ ایڈ چھِ کران، پَتہٕ چھُنہٕ اَتھ یہِ کلر روزان کینٛہہ۔ البتہ اَتھ منٛز چھُ آیرن آسان، بَچَن ہٕنٛدِ صحت خٲطرٕ چھُ یہِ سٮ۪ٹھاہ مُفیٖد تہٕ بَڑٮ۪ن ہٕنٛدِ خٲطرٕ گوٚو ٲسِتھٕے۔ اَمہِ سۭتۍ چھِ آیرن ڈِفشنسی دوٗر گژھان۔ یہِ ترٛوو مےٚ اَتھ دۄدَس منٛز تہٕ یَپٲرۍ کِنۍ وٕچھتو، نِشاستہٕ اوس مےٚ کالَے ترٛوومُت تَرَس۔ اَتھ چھُ زامہٕ دۄدٕکۍ پٲٹھۍ یہِ آب کھوٚتمُت ہیوٚر کُن تہٕ نِشاستہٕ چھُ بۄن کُن روٗدمُت۔ یِتھ کٔنۍ چھِ نِشاستَس چھۄکھ نیران، یعنی کہِ یہِ چھُ صاف گژھان، اَتھ منٛز چھُ کوٚش ووٚش آسان، تِکیٛازِ آز اوس نہٕ مےٚ پیٖسِتھ نِشاستہٕ استعمال کوٚرمُت، یُس اوٹ ہیوٗ چھُ آسان، بلکہِ آز اوس مےٚ پھلیو نِشاستہٕ ترٛوومُت وَزوُن۔ اَتھ منٛز چھُ تھوڑا آسان کینٛہہ کوٚش ووٚش، یہِ چھُ نیران اَتھ نٮ۪بر۔ نِشاستہٕ چھِ یِوان گٮ۪وَس پٮ۪ٹھ تہِ بناونہٕ۔ گٮ۪وَس پٮ۪ٹھ کِتھ کٔنۍ چھِ نِشاستہٕ بناوان، سُہ ویٖڈیو چھِ میٛانہِ چَنلہِ پٮ۪ٹھ آلریڈی اَپلوڈ کٔرِتھ۔ واریاہ کال برٛونٛہہ چھِ مےٚ تۄہہِ سۭتۍ سُہ ریسِپی شِیر کٔرمٕژ۔ اگر کٲنٛسہِ دِلچسپی آسہِ تہٕ سُہ ہیٚکہِ وٕچھِتھ۔ آز بناو بہٕ نِشاستہٕ دۄدَس پٮ۪ٹھ، مگر اَتھ دِمو پَتہٕ ٲخرَس برفی ہٕنٛز شیپ، تاکہِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ کھٮ۪ن خوشی سان۔ یَپٲرۍ وٕچھتو، دۄد چھِ گرٛٮ۪کان تہٕ وۄنۍ کَڑٕ بہٕ اَمہِ منٛز یہِ بیٖٹ روٗٹ نٮ۪بر۔ برٛونٛہہ کُن دِمہٕ بہٕ تُہنٛدٮ۪ن سوالَن ہٕنٛدۍ جواب تہِ، اِنشاء اللہ رحمان، مگر گۄڈٕ کَرو یَتھ ریسِپی مُتعلِق پوٗرٕ پٲٹھۍ کَتھ۔ بیٖٹ روٗٹ تھوٚد تُلنہٕ پَتہٕ ترٛایہِ مےٚ اَتھ یِمہٕ قہوٕ ٲلہٕ زٕ ژور تہٕ وۄنۍ ترٛوومَس کھنٛڈ تہِ، کھنٛڈ ترٛاوو ٹیسٹ مُطٲبِق۔ دۄدَس دِژ مےٚ کھَلنہٕ زٕ ژور تہٕ کھنٛڈ کوٚر مےٚ ڈِزالو۔ وۄنۍ ترٛاوٕ بہٕ یہِ نِشاستہٕ اَتھ دۄدَس منٛز۔ سورُے ترٛاوٕ نہٕ بہٕ، صرف ترٛاوٕ بہٕ اَتھ منٛز زٕے کاشوٕ، تِکیٛازِ مےٚ چھُ 1 کِلوٗ تہٕ اَکھ پاو دۄد اَتھ منٛز ترٛوومُت۔ ییٖتِس دۄدَس منٛز ہٮ۪کو أسۍ صرف زٕے کاشوٕ یِمہٕ نِشاستہٕ تیار کٔرِتھ۔ وۄنۍ اگر اَتھ منٛز کانٛہہ یژھِ آب تہِ ایڈ کَرُن، سُہ ہیٚکہِ آب تہِ ایڈ کٔرِتھ۔ وۄنۍ گوٚو، اگر ژھرسٕے دۄدَس پٮ۪ٹھ بَناوو، قُدرٔتی گژھِ اَتھ الگٕے لطف۔ یَپٲرۍ کِنٮ۪تھ چھِ مےٚ کینٛہہ ڈرٛاے فرٛوٗٹ تہِ نِمٕتۍ۔ یِم ڈرٛاے فرٛوٗٹ ہٮ۪کو أسۍ اَتھ منٛز ایڈ کٔرِتھ، سۭتی ہٮ۪کو أسۍ ٹوٗٹی فرٛوٗٹی تہِ اَتھ سۭتۍ ایڈ کٔرِتھ، تاکہِ بَچہِ کھٮ۪ن اَتھ شوقہٕ سان، بَچَن ہِنٛدِ خٲطرٕ بَنہِ یہِ اَٹرٛیکٹِو۔ بیٚیہِ چھُ ڈرٛاے فرٛوٗٹ تہِ صحتہٕ باپتھ سٮ۪ٹھٕے مُفیٖد۔ وۄنۍ گوٚو، بہٕ کَرٕ نہٕ اَتھ منٛز آزٕ کٕہٕنۍ ڈرٛاے فرٛوٗٹ ایڈ تہٕ نہ ترٛاوٕ بہٕ اَتھ ٹوٗٹی فرٛوٗٹی، تِکیٛازِ أسۍ چھِ اکثر تِتھ کٔنٮ۪تھ بَناوان۔ آز چھِ بَچو دوٚپمُت کہِ اَتھ منٛز ترٛٲیزیو نہٕ کینٛہہ، بلکہِ پٮ۪ٹھٕ ترٛٲیوُس پٔتِس ڈرٛاے فرٛوٗٹ تہٕ ٹوٗٹی فرٛوٗٹی۔ وۄنۍ چھِ بَچَن مِزاز آسان مُختٔلِف، کُنہِ ساتہٕ گژھِ یِمَن اَکہِ طریٖقہٕ آسُن تہٕ کُنہِ ساتہٕ بیٚکہِ طریٖقہٕ۔ چلو، آز مون مےٚ یِہُنٛدُے۔ البتہ تُہۍ ییٚلہِ تہِ بَنٲیِو تہٕ اَتھ یُتھُے منٛز چھِ ترٛاوان یہِ ٹوٗٹی فرٛوٗٹی تہٕ ڈرٛاے فرٛوٗٹ، اَتھ چھُ اَکھ پَنُن الگ ٹیسٹ گژھان۔ تہٕ وۄنۍ اگر نہٕ ترٛاووس، یِتھ کٔنۍ تہِ چھُ اَتھ سٮ۪ٹھٕے لطف گژھان۔ تہٕ وۄنۍ ترٛاوٕ بہٕ آز اَتھ یِمہٕ ڈرٛاے فرٛوٗٹ تہٕ ٹوٗٹی فرٛوٗٹی لاسٹَس، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ وۄنۍ وَنو گۄڈٕ کُلسُما جی ہِنٛدِس سوالَس جواب۔ کُلسُما جی، بَچَن ہُنٛد یادداشت بَڑاونہٕ باپتھ چھُ تۄہہِ اوٚڑ چمچہٕ آملہٕ پوڈَر، اوٚڑ چمچہٕ سفید تِل پوڈَر بَنٲوِتھ تہٕ 1 چمچہٕ ماچھ أکِس دۄدٕ گِلاسَس منٛز ایڈ کَرُن۔ یہِ دۄدٕ گِلاس چھِ روزانہٕ یِمَن بَچَن صُبحٲے صُبحٲے چٮ۪نہٕ باپتھ دیُن تہٕ اِنشاء اللہ رحمان گژھِ یِہُنٛد یادداشت تیز۔ اَمہِ مٔزیٖد اوس مےٚ پٔتمٮ۪ن ویٖڈیوَن منٛز بیٛاکھ اَکھ نُسخہٕ تہِ ووٚنمُت یادداشت بَڑاونہٕ خٲطرٕ۔ سُہ نُسخہٕ تہِ چھِ یادداشت بَڑاونہٕ خٲطرٕ سٮ۪ٹھٕے مُفیٖد۔ سۭتی چھَس بہٕ کُلسُما جی ہُنٛد تہہ دِل شُکریہ ادا کران زِ یِمَن چھِ سانہِ ویٖڈیو ٹارِ کھسان۔ یَپٲرۍ چھِ مےٚ یَتھ نِشاستَس کھَلَن کھَلَن جٲری تھاوٕنۍ، یہِ گژھِ نہٕ ژٔکِس لارُن کینٛہہ۔ اس لیے چھِ مےٚ اَتھ فٕلیم تہِ لو تھٲومٕژ۔ لو فٕلیم پٮ۪ٹھٕے گژھِ یہِ موٚٹ گژھُن۔ موٚٹ گژھنہٕ پَتہٕ چھُ مےٚ یہِ ترٛاوُن پَلیٹَس منٛز تہٕ اَتھ چھِ مےٚ دِنۍ پَتہٕ برفی ہٕنٛز شیپ۔ پَلیٹَس چھُ مےٚ تَلہٕ ترٛوومُت پیٖسِتھ کھوٗپرٕ۔ أزِچ ویٖڈیو چھِ شارٹ تہٕ وۄنۍ گوٚو مےٚ چھِ واریاہو ویٖورو نُسخہٕ مٔنٛگمٕتۍ۔ بہتر گٔیو تُہۍ وٕچھِو پٔتمہِ تِمہٕ ویٖڈیو یِم نہٕ تۄہہِ وٕچھمَژ چھِ کینٛہہ۔ تۄہہِ میلہِ ہا تٔتنٕے نُسخہٕ تہٕ تۄہہِ پیٚیہِ ہا نہٕ پیارُن کینٛہہ۔ تِکیٛازِ کینٛہہ ویٖورو چھِ تِمہٕ نُسخہٕ مٔنٛگمٕتۍ یِم نہٕ مےٚ پٔتمٮ۪ن ویٖڈیوَن منٛز وٕنیُک تام ؤنۍمٕتۍ چھِ کینٛہہ۔ فی الحال کَرٕ بہٕ کوٗشِش آیندٕ ویٖڈیوَن منٛز دِمو گۄڈٕ تِہنٛدنٕے سوالن جواب۔ ملک انشا صاحبہ، تۄہہِ چھِ کٹ مارک نرِ پٮ۪ٹھ۔ تۄہہِ چھِ اَنٕنۍ نیٖمکی چھال، تَتھ چھِ پوڈر بَناوٕنۍ۔ پَتہٕ چھُ 1 چمچہٕ ترٛاوُن أڑِس چونٛچہِ آبَس منٛز، سُہ چھُ گرٛٮ۪کناوُن، تَمیُک سُہ پیسٹ یُس تَتھ بَنہِ، سُہ چھُ تۄہہِ نَرِ لَگاوُن دۄہَس دۄیہِ ترٛیٚیہِ پھِرِ۔ اَمہِ مٔزیٖد چھُ بیٛاکھ نُسخہٕ زِ پاین ایپلٕکۍ سِلایس چھِ تۄہہِ دۄہَس دۄیہِ ژورِ پھِرِ اَتھ پٮ۪ٹھ تھاوٕنۍ، تہٕ تَمہِ سۭتۍ تہِ چھُ یہِ ہٮ۪کان دوٗر گٔژھِتھ یہِ نِشان۔ یَپٲرۍ کِنۍ چھَس بہٕ نِشاستہٕ کران ڈرٛاے فرٛوٗٹو سۭتۍ گارنِش۔ اَمہِ پَتہٕ تھوٚو مےٚ یہِ گھنٹَس کھنٛڈَس ٹھنٛڈٕ گژھنہٕ باپتھ۔ تُہۍ وٕچھتو، ماشاء اللہ، ماشاء اللہ، نِشاستہٕ چھُ بالکل سیٹ گوٚمُت۔ تہٕ وۄنۍ بَناو بہٕ اَتھ برفی پیٖس۔ ٹوٗٹی فرٛوٗٹی تہِ ترٛٲو مےٚ اَتھ پٮ۪ٹھَے، تہٕ یِم ہٮ۪کہو أسۍ دۄدسٕے منٛز تہِ ایڈ کٔرِتھ۔ مےٚ کیٛازِ کٔرۍ نہٕ، تہِ ووٚن مےٚ تۄہہِ گۄڈٕنٮ۪تھٕے۔ وۄنۍ چھِ مےٚ یَتھ برفی ہِنٛدۍ پٲٹھۍ پیٖسِز کَٹ کَرٕنۍ۔ نِشاستہٕ چھِ أسۍ وَنٛدَس منٛز تہِ ہٮ۪کان کھٮ۪تھ تہٕ رٮ۪تہٕ کٲلِس منٛز تہِ۔ خصوٗصاً چھِ یہِ تِہِنٛدِ خٲطرٕ سٮ۪ٹھٕے مُفیٖد، یِمَن نارمَل ویٹ کھۄتہٕ ویٹ آسہِ کَم یا یِمَن ڈیٚلؤری آسہِ گٔمٕژ، تِمَن تہِ چھُ یہِ نِشاستہٕ دِنہٕ یِوان۔ یُس میٛانہِ چَنلہِ پٮ۪ٹھ آلریڈی اَکھ نِشاستٕچ ویٖڈیو اَپلوڈ چھِ، تَتھ منٛز چھُ مےٚ تفصیٖلاً ووٚنمُت۔ یَپٲرۍ کِنۍ وٕچھتو تُہۍ برفی کِژھ سپیشَل بَنے۔ ماشاء اللہ، ماشاء اللہ۔ اگر مےٚ اَتھ یِم ڈرٛاے فرٛوٗٹ تہٕ یہِ ٹوٗٹی فرٛوٗٹی منٛز آسہِ ہا ترٛٲومٕژ، یہِ کِژھ شوٗبہٕ دار چھِ گژھان۔ وۄنۍ گوٚو، بَچو کٔر نہٕ آز تِتھ کٔنۍ چویِس کینٛہہ۔ مےٚ دوٚپ، چلو، یِہِنٛزِ چویِسہِ پٮ۪ٹھ بَناوو۔ ماشاء اللہ، ماشاء اللہ۔ تُہۍ وٕچھِو، یہِ کۭژاہ اَٹریکٹِو چھُ بَنان بَچَن خٲطرٕ۔ نِشاستٕچ یہِ برفی چھِ وٕچھنَس منٛز تہِ خۄشوٕنۍ تہٕ کھٮ۪وان کھٮ۪وان تہِ چھُ اَتھ سٮ۪ٹھٕے ذایقہٕ یِوان۔ بہٕ چھَس تۄہہِ سارنٕے وِورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا کران زِ تُہۍ چھِو میٛٲنۍ ویٖڈیو لایک کران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِو شِیر کران، جان جان کومٮ۪نٛٹ چھِو لیکھان تہٕ سوال چھِو کران۔ أزِچ ویٖڈیو چھِ شارٹ، بیٚیہِ چھِنہٕ أکسٕے ویٖڈیوَس منٛز ہٮ۪کان توتہِ سارنٕے سوالَن ہُنٛد جواب دِتھ۔ اِنشاء اللہ رحمان کَرٕ بہٕ آیِندٕ کوٗشِش، ہَنہِ ہَنہِ دِمہٕ بہٕ سارنٕے ہٕنٛدٮ۪ن سوالَن ہُنٛد جواب۔ بہٕ چھَس تۄہہِ سارنٕے وِورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا کران زِ تُہۍ چھِو سٲنۍ ویٖڈیو لایک کران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِو شِیر کران، جان جان کومٮ۪نٛٹ چھِو لیکھان۔ وۄنۍ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل چھِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن یوٗٹیوٗب چَنَل سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن واتہِ تۄہہِ تامَتھ بر وقت۔ اِنشاء اللہ رحمان یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔